تہٕ نیٖلے نیٖلے کرٛٮ۪کٕچ پٲشرٲوٕم یارو۔ نیٖلے نیٖلے کرٛٮ۪کٕچ پٲشرٲوٕم یارو۔ بیٛاکھ دٔلیٖل تہِ چھے تَتہِ۔ اچھا، خبر کیٛاہ دٔلیٖل چھِ؟ دوٚپُکھ، ژےٚ ہسا چھُے بِہُن شٮ۪ن دۄہَن۔ کٔژَن؟ شٮ۪ن دۄہَن۔ اَسہِ ہسا چھُ روٗل یورٕ یہِ شٮ۪ن دۄہَن کوٗر تہٕ رَٹنَس۔ کیٛاہ؟ اَہَن، سیوٚدُے کَتھ۔ عٲش کٔرِتھ، بوٚدُن۔ وَتھ۔ مگر ژٕ ہسا ہٮ۪کَکھ یِمَن شٮ۪ن دۄہَن منٛز گَرٕ تہِ گٔژھِتھ۔ ژےٚ چھے پَتہ مےٚ کیٛاہ ووٚنُکھ؟ خبر کیٛاہ ووٚنُکھ؟ مےٚ حظ ٲسۍ یورٕ زٕ، یورٕ گژھٕ بہٕ کُنُے زوٚن۔ اچھا۔ کَتھٕ کَرٕنۍ۔ اَہَن سا۔ دَپانَس۔ دوٚپتَکھ یورٕ گژھٕ بہٕ زٕے تور کَرو کَتھ۔ دوٚپُس، یہِ کُس ویٖڈیو؟ یہِ چھُ مےٚ ماستُر بوے۔ یہِ کُس ویٖڈیو؟ ہے، یہِ چھُ مےٚ ماستُر بوے۔ یہِ چھُ مےٚ ماستُر بوے۔ ہے، یہِ چھُ مےٚ ماستُر بوے۔ کِہیٖنۍ نہٕ چھُ تۄہہِ وَنُن۔ ماستُر بوے۔ تیٚلہِ کیٛاہ چھُ؟ یہِ حظ چھُ ہُہ بٔچِس ہُہ۔ اچھا، اچھا، اچھا۔ نہ، اوکُن ما اوس اَسہِ زانٛہہ۔ ژٕ کَتہِ اوسُکھ تیٚلہِ؟ ہتا بہٕ اوسُس خبر کوکُن گوٚمُت۔ دَپان حظ چھِ، یہِ کُس یہِ ویٖڈیو ووت؟ وَن، وَن، وَن۔ أمِس آے ٲشِر کانہِ گُرَن کَران وۄنۍ چوبَس۔ اچھا۔ ہتو یہِ کُس یہِ ویٖڈیو گوٚو؟ ہتو یہِ چھُ مےٚ ماستُر، ماستُر بوے۔ ہتو ویٖڈیو والو، ہے ماستُر بوے، یہِ نوٚو مکان۔ یہِ کُس ویٖڈیو؟ یہِ کُس ویٖڈیو؟ یہِ کُس ویٖڈیو؟ ژٕ چھُکھ نیران وٕچھان کِتھ پٲٹھۍ چھِ؟ اَہَن وٕچھان چھِ، ژھایَن چھِ وٕچھان۔ ژھایَن تہٕ گرٛایَن چھِ۔ أمِس ہا گوٚو زَرٕ۔ اَہَن تے گوٚوُس، اَہَن گوٚمُت حظ چھُس۔ تَتھ کیٛاہ وَنان؟ دِل ہو۔ دِل۔ دِل۔ اَدٕ؟ پرٛاچے واتان کَنہٕ پٔتۍ کِنۍ۔ اچھا۔ تَتھ ہا وَنان LOV۔ LOV؟ دَپان اَسہِ ما چھِ پَے۔ انگریزی پٲٹھۍ ہا؟ LOV تَتھ وَنان لَو۔ اچھا۔ لَو گوٚو؟ گۄڈٕ والو نا ژٕ پَتہٕ۔ تہٕ کیٛازِ مہ وَد، مہ وَد، دَپان نا لَو گوٚو نہٕ۔ نہ، یہِ حظ چھِ وٕنکٮ۪ن وَنان نِکہٕ۔ محبت گوٚو۔ نہ، گَنٛڈَن ہُنٛد ناو منٛدچھاوا؟ تیٚلہِ کیٛاہ گوٚو؟ بَس حظ۔ پیار گوٚو یہِ۔ پیار گوٚو یہِ۔ یہِ کران کیٛاہ؟ یہِ حظ چھِ وَنان انگریزیَس منٛزٕے۔ اَوٕ کیٛاہ گوٚو؟ اَوٕ گوٚو مطلب، آ، بہٕ چھُس ژےٚ سۭتۍ۔ آ، تیٚلہِ لَگہِ پنٕنۍ موج۔ ہے نہ، وۄتھ۔ حظ کٔرۍ زِ نہٕ سکوٗل گژھُن پَنُن پٲٹھۍ۔ ہاں؟ سکوٗل چھُ گژھان؟ کَتھ کلاسَس چھُ پَران؟ اَولَس۔ اَولَس۔ پاپَن چھُکھ نہٕ کِہیٖنۍ ہیوٚچھُن۔ دَپان ٲسۍ LKG۔ LKG۔ اچھا۔ انگریزی گژھِ نا ہیٚچھُن؟ LKG، مےٚ ما چھُ پانَس پَتہ۔ یہِ کَتہِ دَپان LKG؟ وۄتھان چھِ کہِ؟ AB۔ AB، صرف AB۔ روز کھا۔ A for کیٛاہ گوٚو؟ ایپل۔ ایپل معنی کیٛاہ گوٚو؟ ژےٚ۔ کر ژٕ ژھۄپہٕ۔ ژٕ وٕچھ سا کیٛاہ۔ ایپل معنی؟ سیب۔ سیب کَتھ وَنان کٲشِر پٲٹھۍ؟ ژوٗنٛٹھۍ۔ أمۍ سا سٲری وَنان۔ ہاے، ہاے، ہاے۔ کیوں حظ لَگہِ؟ ژےٚ ووٚنُتھ أمۍ چھُ پوٚرمُت؟ نہ، نہ، مَہ لاے سُہ، مَہ لاے سُہ، مَہ لاے سُہ۔ یہِ حظ چھُ مٔنٛزِم یور ہٮ۪کان کینٛہہ تہِ ؤنِتھ۔ أمۍ دوٚپ نا تٔمۍ چھُ پوٚرمُت۔ أمِس ٲس لالٕچ تَتہِ، تَوَے ووٚن مےٚ أمۍ چھُ ڈگری کوٚرمُت۔ ژٕ نیٖزِ یِتھَے پٲٹھۍ پونٛسہٕ۔ اچھا۔ ژٕ نیٖزِ پونٛسہٕ یِتھَے پٲٹھۍ، مگر یَتھ ییٚمِس سۭتۍ لٲگۍ زِ نہٕ مےٚ کِہیٖنۍ۔ مطلب، وۄنۍ چھُ گوٚو أمِس لالچی پونٛسَن ہٕنٛز، وۄنۍ کیٛاہ؟ أمۍ گژھِ نا پوٚرمُت آسُن؟ اَہَن، پوٚرمُت حظ چھُ۔ مےٚ ییٚلہِ پوٚرمُت اوس۔ أمۍ تہِ چھُنہٕ AB پوٚرمُت۔ کوٗتاہ چھُ پوٚرمُت؟ ہہ؟ کوٗتاہ چھُ پوٚرمُت ژےٚ؟ ییٚتہِ پٮ۪ٹھ ہوٚتَتھ تام۔ اچھا، ییٚتہِ پٮ۪ٹھ ہوٚتَتھ۔ تۄہہِ مےٚ تیٚلہِ واریاہ زیوٗٹھ چھُ پوٚرمُت۔ ہہ؟ اچھا۔ اچھا، وَن سا۔ ژٕ چھُکھ مےٚ کم پسنٛد۔ اَہَن، گوٚژھ نا آسُن۔ اگر مےٚ ییٚمِس سۭتۍ خانٛدر کرٕ، ژےٚ کیٛاہ گژھان چھُے؟ ہَتہٕ کینٛہہ نہٕ، مےٚ تہِ گژھان دُبرایہِ۔ ژےٚ ووتُے أچھ not کران سُہ پٮ۪ٹھ۔ اَہَن، وۄنۍ کرے نا، اَدٕ کیٛاہ، یاوَے چھُ۔ مےٚ چھُ ییٚمِس سۭتۍ کرُن۔ ژٕ چھُکھ نا خوٗبصوٗرت بنیمٕژ۔ تہٕ یہِ کُس یی ویٖڈیو؟ ہے، ہے، یہِ کیٛاہ چھُ یا چھِنہٕ مامتُر۔ ہے، ہے، یا چھِنہٕ مامتُر بوے۔ ہتو ویٖڈیو والا، ہے مامتُر بوے۔ تِمن نہ چھے تگان وایِنۍ۔ کیٛازِ؟ کیٛازِ وٕچھو أمِس کُن؟ ژےٚ کُن وٕچھ۔ ہتا ویٖڈیو والا، ہے پۄپھتٕر بو، جنہوں نے کھال کھری۔ ٹراوزر چھا لوٗز؟ تہٕ یہِ کُس عیٖدی؟ یہِ کُس عیٖدی؟ ژٕ کیٛاہ ژھانڈان؟ ہتا ژٕ کیٛاہ ژھانڈان؟ ژےٚ کیٛاہ رووُے؟ سُہ کوٚت گوٚو؟ سُہ حظ چھُ أتی۔ ییٚتہِ نہٕ۔ ہتا أتی آسہِ کُنہِ۔ ہتا أمۍ سۭتۍ خانٛدر کرُن، یہِ کھوٚت مٲلِس کھۄنہِ چھُ۔ ہتا وۄنۍ لۄکٹُے چھُ وُنہِ تہٕ وۄنۍ کیٛاہ کَروس؟ اچھا، اچھا، اچھا۔ تۄہہِ ٲسوا مجبوٗری تیٚلہِ مےٚ گنٛڈُن؟ ہتا وۄنۍ گوٚنٛڈُے مٔنٛزِم یارٕ، بہٕ کیٛاہ کرے وۄنۍ؟ ژےٚ چھے پتہ أمۍ کیٛاہ کوٚر مےٚ اوترٕ؟ خبر کیٛاہ کوٚر مےٚ؟ أمۍ مےٚ ترٛوو بِسترس پٮ۪ٹھ آبہٕ بالٹیٖن۔ آبہٕ بالٹیٖن؟ پتہٕ دوٚپُن، ژےٚ کوٚرُتھ ٹھِش۔ ہاے، ہاے۔ ووٚن تہٕ سو، ووٚن تہٕ سو۔ یہِ وَنان کِہیٖنۍ نہٕ۔ أمۍ ووٚن۔ ووٚنُتھ نا؟ ووٚنُتھ نا؟ یہِ نہ چھُ مانان۔ أمِس چھَنہٕ پتہ بہٕ کیٛاہ کرٕ وۄنۍ۔ خبر کیٛاہ؟ پھَکَس ووٚتھ ووٚڑُن۔ بیٚیہِ چھا پتہ کیٛاہ کوٚرُن اوترٕ؟ خبر کیٛاہ کوٚر؟ دوٚپُن، ہتے کَتھ ہٮ۪وان أمِس کیٛاہ؟ ہاں۔ دوٚپُن، میٛٲنۍ دوس ترٛےٚ۔ اچھا۔ مےٚ ہاو نہٕ کۄکَر پوٗت۔ سیوٚدُے کَتھا۔ مگر اَتھ ہے یارٮ۪ن چھِ آز نَیہِ طریٖقہٕ۔ سیوٚدُے کَتھ۔ مےٚ دوٚپ، ہے، بہٕ کُس نوٚو طریٖقہٕ کَرٕ اَتھ استعمال؟ اَہَن، وَن أمِس۔ مےٚ تُل تہٕ روٚن تیٖرٕ ویٖرٕ ہٮ۪تھ۔ تیٖرٕ ویٖرٕ ہٮ۪تھ؟ اچھا۔ پَتہٕ چھے پَتہ کیٛاہ؟ ہَتہٕ ژٕ ما وَد، وَد ما، وَد ما، وَد ما۔ وَد مہٕ کینٛہہ، مگر مےٚ وَن ژٕ سیٚدِ کیٛاہ کوٚرُتھ؟ مےٚ کیٛاہ کوٚرمَس؟ خبر کیٛاہ کوٚرتھس؟ مےٚ نہ کھیوٚو نہٕ پانَس کِہیٖنۍ۔ ژٕ کیٛاہ کھٮ۪ہَکھ؟ بہٕ چھُس پۄشَس ترٛٲومٕژ نَکھ تہٕ پَکھ۔ اچھا۔ پانَس ترٛوومَس گردن گنٛڈ۔ سیوٚدُے کَتھ۔ مےٚ دوٚپ، خبر نوسہٕ وَڑ ما آسہِ کھوٗلمُت۔ سیوٚدُے کَتھ۔ پانَس کھیوٚم بایہِ گۄڈٕ تہٕ سیٖنہٕ کھنٛڈٕے یوت۔ اَہَن، تَمہِ پَتہٕ کیٛاہ کھٮ۪کھ لَگان؟ مےٚ کیٛاہ کھیوٚو؟ نہ کِہیٖنۍ۔ مےٚ کھیٚیہِ چون لال۔